لیٖڈِنٛگ ٹایم چھِ 1 مِنٹ تہٕ 9 سیکنڈ، دوٚیِم چھِ سیکنڈُک 1:27، ترٛیٚیِم چھِ 1:55۔ وٕچھُن چھُ اَسہِ یِم گاندربل پٮ۪ٹھ بٲے زٕ اگر آے، یِم ہٮ۪کنا یہِ ٹرافی نِتھ کِنہٕ کِہیٖنۍ نہٕ۔ اِمام باغٕنۍ لٔڑکَن أکۍ چھُ تھوٚومُت ٹایم 1 مِنٹ تہٕ 9 سیکنڈَن منٛز۔ ژٕ چھُکھ وَنان بہٕ ہسا کَرٕ سُہ تہِ برٛیک۔ اَہَن حظ۔ وۄنۍ زَن کوٚرُتھ نہٕ برٛیک، سپوز۔ مگر یہِ چھُ واریاہ مُشکِل پَہَن تھوڑا۔ تیٚلہِ کیٛاہ کَرِ ہاکھ سُہ؟ تۄہہِ مُشکِل چھِ، ژٕ آوُکھ کھیٚنہِ تیٚلہِ؟ ٹرٛاے چھِ کَرٕنۍ بیسٹ، ہاں؟ کہِ کیٛاہ کٔرِو تُہۍ؟ تُہۍ ہیٚکِو یہِ زیٖنِتھ تہِ، یہِ چھُنہٕ ضروٗری مطلب بوٚڑُے یوت زینہِ، لۄکُٹ تہِ ہیٚکہِ زیٖنِتھ۔ وۄنۍ چیٲرٕس اکھ یِمن خٲطرٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کٲشِر مُسافِرس منٛز چھُ تۄہہِ آز بیٚیہِ ویلکم۔ آز چھِ ۂرسا چیلنجس ڈے 4۔ تہٕ فیصل صٲب، تُہۍ کیٛاہ چھِو وَنان بارس منٛز؟ آز کَمَن چھُ؟ گاندربل کٮ۪ن اوس آز 10ن یُن۔ شیٚیو کوٚر ٲدۍ فون، تِمو ووٚن أسۍ وٲتۍ۔ وٕنہِ کوٚر دۄیو فون، وٕنہِ چھِنہٕ اَسہِ پَے۔ وِزِٹ کَرو أسۍ تور، أسۍ وٕچھو فی الحال چھا زٕ، فی الحال چھا ژور۔ البتہ 50 ییٖتِس کالَس نہٕ اَسہِ برابر یِن، تیٖتِس کالَس ہسا دِمو نہٕ أسۍ ٹرافی کینٛہہ۔ چاہے زٕ یی، زٕ یی یا اَکھ ویٖڈیو روزان جٲری۔ کیٛازِکہِ یِم چھِ گۄڈٕ نمبر دِوان، لایِو ییٚلہِ فیضان صٲب کران چھِ، یِم چھِ خٲلی دِوان نمبر۔ بیٚیہِ چھِ وَنان أسۍ یِمو، أسۍ یِمو۔ ییٚلہِ پَتہٕ ڈے، ییٚلہِ پَتہٕ ٹایم چھُ آسان، ییٚمہِ دۄہ یُن چھُ آسان، پَتہٕ چھِ یِم بہانہٕ بَناوان۔ پَتہٕ چھِ یِم بہانہٕ بَناوان، پَتہٕ چھِ وَنان اَسہِ کوٚرُن دود، اَسہِ کوٚرُن ہُہ، أسۍ چھِ وۄنۍ بیٚکِس جایہِ، أسۍ چھِ آوُٹ آف کیٛاہ تام۔ تہٕ نَنہِ کۄم چھِ آمٕتۍ تہٕ کۄم کَرَن آز چیلنج۔ یِتھَے کٲٹھۍ روزِ یہِ، پَگاہ چھُ شُپیَن کٮ۪ن، یہِ روزِ جٲری۔ تُہۍ روٗزِو وٕچھان۔ فی الحال وٲتۍ أسۍ کلیوُن تہٕ ییٚتہِ چھِ آز پارٹِسِپیٹ زٕے آمٕتۍ فی الحال۔ وۄنۍ وٕچھو اگر وارِیاہ بیٚیہِ۔ تہٕ یَپٲرۍ چھِ برٛدر اَکھ، تُہۍ چھِو ٹھیٖک اَصٕل پٲٹھۍ؟ تُہۍ کَتہِ پٮ۪ٹھ چھِو؟ ڈَب۔ مین گاندربل کِنہٕ؟ یِم برٛدر آیہِ اَسہِ، یِم کَرَن۔ تُہۍ چھِو شیٚتۍ پٮ۪ٹھ۔ نہ حظ، ڈَب۔ تۄہہِ سۭتۍ کٔرِو تُہۍ چیلنج۔ جِناب۔ تہٕ یَپٲرۍ چھِ بیٛاکھ برٛدر، تُہۍ چھِو ٹھیٖک اَصٕل پٲٹھۍ؟ تُہۍ تہِ چھِو گاندربل پٮ۪ٹھ۔ تہٕ فرٛی آف کاسٹ چھِ کھیوٚن، گاندربل پٮ۪ٹھ ایپرِشیٹ تۄہہِ کَران جایہِ یور۔ تۄہہِ ساڑ 6 تقریٖباً 5 کِلوٗمیٖٹر ہُنٛد سفر۔ تہٕ چلو، أسۍ کَرو وٕنی سٹارٹ۔ بِہِو تُہۍ۔ چلو، روٗزِو تُہۍ یَتھ وِلاگَس سۭتۍ بٔنِتھ۔ وٕچھتو تُہۍ برونٛٹھ کُن۔ ڈے 4 ۂرسا چیلنجَس منٛز چھِ آز گاندربلٕکۍ پارٹِسِپینٹ زٕ، فٔسٹ تہٕ سیکنڈ کران یِم گۄڈٕ۔ وٕچھو یِہُنٛد ٹارگیٹ ٹایم کیٛاہ روزِ۔ ٹارگیٹ ٹایم چھُ اَسہِ 1 مِنٹ تہٕ 9 سیکنڈ۔ وۄنۍ وٕچھو یِم اگر برٛیک کران تَتھ تہٕ وۄنۍ نَنہِ ویٖڈیوسٕے منٛز کیٛاہ کران یِم۔ تہٕ وٕچھو کیٛاہ چھِ وَنان، لیٖڈِنٛگ ٹایم ہٮ۪کہٕ نا یِم کیٛاہ چھِ وَنان برٛیک کٔرِتھ یا کِہیٖنۍ نہٕ، سُہ نَنہِ ییٚتی۔ تُہۍ آرام سان کھیٚیِو، تُہۍ کِتھ کٲٹھۍ کھیٚیِو، اَسہِ چھِنہٕ تَتھ سۭتۍ کینٛہہ۔ اَسہِ چھُ وٕچھُن پَنُن پرٛوسیٖجَر، یِتھ کٔنۍ زَن پرٛوسیٖجَر چھِ۔ اَسہِ چھِ لیٖڈِنٛگ ٹایم وٕچھُن، کُس کَرِ برٛیک، تٔمۍ سۭتۍ دِمو أسۍ انعام، 50 گژھِ اَسہِ یِنۍ برابر۔ ٹایم چھُ فی الحال 1:55۔ ٹھیٖک چھا؟ بیٚیہِ چھا کینٛہہ ضوٚرَتھ؟ سٹارٹ، بسم اللہ۔ شاباش۔ لیٖڈِنٛگ ٹایم چھِ 1 مِنٹ تہٕ 9 سیکنڈ، دوٚیِم چھِ سیکنڈُک 1:27، ترٛیٚیِم چھِ 1:55۔ وٕچھُن چھُ اَسہِ یِم گاندربل پٮ۪ٹھ بٲے زٕ اگر آے، یِم ہٮ۪کنا یہِ ٹرافی نِتھ کِنہٕ کِہیٖنۍ نہٕ۔ تہٕ نَنہِ سُہ سۭتۍ چھِ اَسہِ یِمَن تھٲومٕتۍ زٕ ۂرسہٕ پلیٹ، بیٚیہِ چھِ تھٲومٕژ ژوٚٹ اَکھ، کاندرِ ژوٚٹ، تہٕ بیٚیہِ چھِ ترٛیشہِ گِلاس اَکھ۔ واریاہ اَصٕل ٹراے کٔر یِمو برٛدرو دۄیو۔ اَتھ چھِ وَنان کمپٹِشن کَرُن، چیٲرٕس اَکھ۔ اَمہِ پَتہٕ چھِ رام باغ پٮ۪ٹھ برٛدر اَکھ، یا کرن نگرٕ پٮ۪ٹھ، بیٛاکھ چھُ کیٛاہ چھِ وَنان ییٚتے واگُر، کیٛاہ چھِ وَنان واتھوٗر پٮ۪ٹھ، تہٕ تِم چھِ بٲے زٕ۔ 32 سیکنڈ گٔے، مُمکِن چھُ تُہۍ ہیٚکِو زیٖنِتھ، کمپلیٖٹ چھُ کَرُن۔ یَپٲرۍ یِتھ کٔنۍ زَن برٛدر چھِ واریاہ اَصٕل ٹراے کَران، تہٕ ژوٚٹٕے یٲژ چھِ تہٕ نَنہِ، مگر قٕسمت تہِ گوٚژھ ساتھ دیُن، تیٚلہِ ہٮ۪کَن یِم ییٚتٮ۪ن زیٖنِتھ، کیٛازِکہِ پَنٕنۍ کِنۍ چھِ یِم کوٗشِش کَران اَصٕل ٹرافی زیننٕچ۔ شاباش، ہُپٲرۍ چھُ بیٛاکھ برٛدر تہِ ٹراے اَصٕل کَران۔ 1 مِنٹ تہٕ 2 سیکنڈ گٔے۔ شاباش، شاباش، گُڈ ٹراے، گُڈ ٹراے۔ شاباش۔ 1 مِنٹ تہٕ 17 سیکنڈ گوٚو، یُس زَن رام باغٕکۍ سیٹ اپ ٹایمَس چھُ کوٚرمُت۔ مےٚ باسان تٔمۍ چھُ واریاہ اَصٕل ٹایم سیٹ تھوٚومُت ییٚتنَس کٔرِتھ۔ 1 مِنٹ تہٕ 27 سیکنڈ گوٚو ٹوٹل۔ تھٲڈَس تہِ چھُ مُشکِلٕے۔ یہِ چھِ خبر تِمن کیٛاہ چھُ تَمہِ وِزِ گوٚمُت، کیٛاہ نہٕ چھُ گوٚمُت۔ پَتہٕ کَرے یِمو اَصٕل ٹرٛاے۔ سیکنڈ تہِ مۄکلیو، تھٲڈَس منٛز چھِ وۄنۍ ٹرٛاے کران، مُشکِلٕے چھِ۔ 1:55 چھِ ٹایم، 5 سیکنڈ چھِ ٹوٹل۔ نہ، یہِ چھُ مُشکِلٕے۔ سٹاپ۔ فیضان صٲب، یِتھ کٔنۍ زَن یِمو بیسٹ ٹرٛاے کَرے ییٚتنَس، البتہ زیوٗن نہٕ کینٛہہ تہٕ کیٛازِکہِ یہِ چھِ آسان، یہِ ہار جیٖت چھِ آسان آمژٕے۔ یِمو کَرے اَصٕل ٹرٛاے۔ چلو۔ شاباش، چیئرس اکھ یِمن خٲطرٕ۔ پانہٕ کِنۍ کَرے یِمو اَصٕل ٹرٛاے، ہا؟ چلو بھائی۔ پَکھ سا بھائی۔ بیٚیہِ۔ گاندربلٕکۍ یِم پارٹِسِپٮ۪نٛٹ زٕ ٲسۍ، تِمو ہیوٚک نہٕ یہِ ٹایم برٛیک کٔرِتھ کِہیٖنۍ، تہٕ وۄنۍ چھِ یورٕ لۄکٕٹۍ زٕ۔ تۄہہِ کیٛاہ چھُو ناو؟ توحیٖد منظوٗر۔ توحیٖد منظوٗر۔ اہن حظ۔ توحیٖد منظوٗر صٲب، تۄہہِ ہیٚکوٕ وٕچھِتھ یہِ کیٛاہ چھِ؟ اہن حظ۔ ہرسہٕ چھِ، زٕ پلیٹ چھِ، بیٚیہِ چھِ کیٛاہ چھِ وَنان ییٚتنَس یہِ ژوٚٹ اَکھ، اہن حظ۔ کاندرِ ژوٚٹ اَکھ۔ رام باغٕکۍ لٔڑکَن أکۍ چھُ تھوٚومُت ٹایم 1 مِنٹ تہٕ 9 سیکنڈَن منٛز۔ ژٕ چھُکھ وَنان بہٕ ہسا کَرٕ سُہ تہِ برٛیک۔ اہن حظ۔ وۄنۍ زَن کوٚرُتھ نہٕ برٛیک، سپوز۔ مگر یہِ چھُ واریاہ مُشکِل پَہَن تھوڑا۔ تیٚلہِ کیٛاہ کَرِ ہاکھ سُہ؟ تۄہہِ مُشکِل چھِ، ژٕ آوُکھ کھیٚنہِ تیٚلہِ؟ ٹرٛاے چھِ کَرٕنۍ بیسٹ، ہاں؟ ٹرٛاے چھِ۔ وۄنۍ کٔرٕتھ ژےٚ رِکوٮ۪سٹ، اوترٕ پٮ۪ٹھ ووتُے ژےٚ یور یِوان، ہے مےٚ تھٲیِو یَتھ منٛز۔ تہٕ یَپٲرۍ چھِ بیٛاکھ، ناو کیٛاہ چھُ تۄہہِ؟ ریان صٲب۔ تہٕ کَتہِ پٮ۪ٹھ چھِو تُہۍ؟ سرینگرٕ پٮ۪ٹھ۔ تُہۍ آیِو سرینگرٕ پٮ۪ٹھ یور ٹرٛاے کَرنہِ۔ اَسہِ ٲسۍ ٲٹھ نفر نِمٕتۍ آلریڈی سرینگرٕکۍ، بڈگامِکۍ ٲسۍ ٲٹھ۔ وۄنۍ کَرے اَسہِ تُہۍ تہِ، اَمہِ پَتہٕ گٔے چھُٹی۔ اہن حظ۔ اَمہِ پَتہٕ گوٚو اَکھ اَکھ نیُن بوٚڑ، تَمہِ پَتہٕ گٔے چھُٹی۔ گاندربل کیو آلریڈی کوٚر ییٚتنَس، تِمو زیوٗن نہٕ کِہیٖنۍ۔ اہن حظ۔ تہٕ ٲٹھَن چھِ اَسہِ بیٚیہِ نیٖڈ، ٲٹھَن ہِنٛز، تِم وٕچھو کیٛاہ کَرَن۔ اہن حظ۔ البتہ چھِ اَسہِ وَنُن یہِ کہِ یُس یہِ ٹرٛافی یوکے چھُ تُہۍ وٕچھان، اہن حظ۔ یہِ گوٚژھ کانٛہہ زینُن 500 منٛز۔ ییٖتِس کالَس أسۍ 50 یوٚتنَس واتَن، تیٖتِس کالَس ما نِمو أسۍ ہنٛگہٕ تہٕ منٛگہٕ کٲنٛسہِ یہِ ٹرٛافی۔ نہ حظ، نہ۔ تُہُنٛد ٹایم یی یَپٲرۍ سٹارٹ کَرنہٕ۔ پَکھ سا، بسم اللہ۔ شاباش۔ فاسٹ چھُ کَرُن۔ 6 سیکنڈ گٔے، ٹایمَس چھِنہٕ آز تٲرٕے لَگان۔ البتہ وٕچھُن پَزِ کہِ کیٛاہ کٔرِو تُہۍ۔ تُہۍ ہیٚکِو یہِ زیٖنِتھ تہِ، یہِ چھُنہٕ ضروٗری مطلب بوٚڑُے یوت زینہِ، لۄکُٹ تہِ ہیٚکہِ زیٖنِتھ۔ ییٚلہِ تُہۍ اَصٕل ٹرٛاے کٔرِو، تُہۍ ہیٚکِو یہِ زیٖنِتھ تہِ۔ 21 سیکنڈ گٔے، 22 سیکنڈ گٔے، شاباش۔ 1 مِنٹ تہٕ 9 سیکنڈ چھِ لیٖڈِنٛگ ٹایم۔ 1 مِنٹ 27 چھِ سیکنڈ لیٖڈِنٛگ۔ تھٲڈ چھِ کیٛاہ چھِ وَنان 1:55 منٛز۔ توتہِ سیکنڈ تہٕ تھٲڈ وِنر گٔژھِو تُہۍ یِنۍ۔ ہُمِس پٮ۪ٹھ چھِ تھوڑا کینٛہہ رایا ترایا، سُہ ما ہیٚکہِ کینٛہہ کٔرِتھ تہٕ۔ شاباش، چیئرس ہے، چیئرس کٔرِو یِمن باین۔ 54 سیکنڈ گٔے۔ یہِ چھُ واریاہ ٹف چیلنج، اوس نہٕ یہِ ٹف کینٛہہ، مگر یُس اَتھ یہِ لیٖڈِنٛگ ٹایم تھوٚوُکھ، تَمہِ کِنۍ وجہ سۭتۍ گوٚو یہِ ٹف۔ شاباش۔ فٔسٹَس منٛز مۄکلے یِم۔ ہاں؟ فٔسٹَس منٛز مۄکلے یِم۔ وۄنۍ چھِ سیکنڈَس منٛز۔ ییٚمِس چھُنہٕ یہِ وَسان تہٕ یہِ کیٛاہ چھُ وَنان کَرِ دوٚیمِس۔ وۄنۍ گوٚو ہُمۍ کوٚر کیٛاہ چھِ وَنان اَصٕل ٹرٛاے کٔر تٔمۍ، ژوٚٹ مےٚ باسان مۄکلٲو تٔمۍ، تٔمِس چھُ وۄنۍ کیٛاہ چھِ وَنان ہرسہٕ۔ کیٛاہ گوٚو ژےٚ؟ ژٕ حظ چھُکھ گژھان کَتھ وٕچھ سۭتۍ اَپٲری۔ دوٚیمِس منٛز تہِ مۄکلے یِم۔ ہو، بہادُرا، ژٕ اوسُکھ وَنان کیٛاہ چھِ وَنان، بہٕ کَرٕ اَتھ ایک دو تین؟ ہہ؟ ہو؟ ہو گیا، ہو گیا، ہو گیا، ہو گیا۔ کۄس؟ تھرڈ۔ اس کا ہو گیا۔ ہے، نکلاو یا۔ تھٲڈ گوٚو۔ بسا؟ پَکھ، پَکھ، 1:47 منٛز۔ کر، کر ژٕ۔ کر یہِ بنٛد، ہے، کاپی رایٹ ہے یہِ۔ ہے، بہادُر صٲب، کیٛاہ اوسُے ناو؟ توحیٖد منظوٗر۔ ژٕ اوسُکھ وَنان یہِ مۄکلاو بہٕ مِنٹَسٕے منٛز۔ ہہ؟ ژےٚ توٚرُے وۄنۍ سَمٕجھ یہِ کوٗتاہ سَخ چھِ؟ دوٚیِم تہِ مۄکلیو اَسہِ، تہٕ یَتھ منٛز چھِ وٕنکٮ۪ن لیٖڈِنٛگ پٮ۪ٹھ ترٛیٚیمِس نمبرَس پٮ۪ٹھ أکیٛاہ یہِ بوے۔ کیٛاہ ہٮ۪کَکھ ژٕ ؤنِتھ؟ ہے، بہٕ نہ حظ ہٮ۪کہٕ نہٕ کِہیٖنۍ ؤنِتھ، وۄنۍ چھُنہٕ کیٛاہ، ژٕ چھُکھ ترٛیٚیمِس نمبرَس منٛز فِلحال؟ وۄنۍ چھُنہٕ پَے کیٛاہ، وۄنۍ چھِ باقٕے تہِ۔ وۄنۍ چھِ کَلہٕ ہٮ۪کان پھٕٹرٲوِتھ رِکارڈ۔ گوٚو ژےٚ چھُنہٕ ؤنِتھ کِہیٖنۍ تہِ نہٕ۔ اچھا۔ گوٚو ژےٚ چھُنہٕ بھروسہ کینٛہہ؟ بھروسہٕ چھُنہٕ پَے کیٛاہ، وۄنۍ چھِ باقٕے لُکھ تہِ، تِم تہِ ہٮ۪کان پھٕٹرٲوِتھ رِکارڈ وۄنۍ تہٕ۔ چلو، فیصل صٲب، کیٛاہ چھُ وَنان اَتھ بارَس؟ أسۍ وَنو یی کہِ یہِ فُڈ چیلنج آسہِ نا کَرُن، تیٚلہِ گوٚژھ یُن، نَتہٕ گوٚو بٔلۍ وَننُے یوت۔ ٹھیٖک۔ نمبر چھِ یِم دِوان، واریاہ چھِ دِوان نمبر، أسۍ ہے یِمو۔ پَتہٕ چھِنہٕ یِوان کہِ پَتہٕ رَٹان چھِ، پَتہٕ تِمَن کالٕز تہِ چھِ کَران یا میسیج چھِ کَران، ؤلِو سا، پَتہٕ کیٛازِ چھِنہٕ یِوان؟ کیٛازِکہِ کینٛہہ ہوٹل، أمۍ سُنٛد مثال زَن ریسٹورنٹ سُنٛد، أمِس چھِ أسۍ وَنان دۄہَے سا تھٲیزِ 10 پلیٹ تھٲیزِ یا 20 پلیٹ تھٲیزِ۔ یہِ چھُ تھاوان۔ پَتہٕ چھُنہٕ ہُم یِوان کِہیٖنۍ، سُہ چھُ ضایع گژھان۔ پَتہٕ تہِ کۭتٮ۪ن کیٛاہ چھِ وَنان کٕنہِ؟ یِمو چھُ آسان آلریڈی کسٹمرن خٲطرٕ تہِ تھوٚومُت، پنٛنٮ۪ن کسٹمرن خٲطرٕ۔ آ۔ یِمن خٲطرٕ تہِ۔ البتہ ژورن خٲطرٕ تھوٚو اَسہِ، آز اوس اَسہِ پروگرام ژورن خٲطرٕ۔ ییٖتِس کالس دِمو نہٕ أسۍ وِنِنگ پرٛایز کٲنٛسے، ییٖتِس کالس نہٕ کیٛاہ چھِ وَنان یہِ فُل فِل گژھِ۔ 50 نفر یِن۔ 50، آ، 50 برابر، کرن برابر۔ 50 پارٹِسِپینٹ گژھِ برابر یِن۔ پگاہ چھُ شُپین کٮ۪ن تہٕ اِنشاء اللہ پتہٕ وٕچھو أسۍ۔ پتہٕ ما پیٚیہِ اَسہِ سرینگرٕ تہٕ بڈگامٮ۪ن ہول اکھ تھاوُن۔ آ۔ پُلوامہِ کٮ۪ن تہٕ شُپین کٮ۪ن ہول اکھ تھاوُن تہٕ گاندربل کٮ۪ن اکھ تھاوُن۔ اَدٕ۔ ییٚتٮ۪ن چھِ چلان أزیُک ویٖڈیو ٹرانسفر گژھان فونس منٛز۔ تہٕ فیصل صٲب چھِ أزیُک یہِ حساب لیکھان۔ تہِ سا فیصل صٲب؟ آ۔ آ۔ کوٗتاہ کیٛاہ گوٚو؟ نَو پلیٹ آیہِ ۂرسہٕ أزِکۍ۔ آ۔ بیٚیہِ آیہِ واٹر بوتلہٕ زٕ۔ آ۔ اَدٕ کیٛاہ۔ بیٚیہِ چھِ اَسہِ پانَس کَرو پیٹ پوٗجا۔ ویٖڈیو کٔرۍزیو لایِک، شِیر، سبسکرایب۔ بِہِو رۄبَس حوالہٕ۔